دوستو، کشمیٖرٕچ اکھ بیٚنہِ، اکھ کوٗر چھِ ودان۔ ودان کیازِ چھِ، سۄ سٲرٕے سٹوری ونو تۄہہِ بہٕ یتھ ویڈیوس منٛز۔ کیٛاہ ظُلُم چھُ أمِس بیٚنہِ سۭتۍ چلان۔ یہِ سٹوری بوٗزِتھ یی تُہنٛدٮ۪ن أچھن منٛز اوٚش، تِکیازِ ییٖژاہ اِموشنل سٹوری چھِ۔ أمۍ بیٚنہِ چھُ پنُن اکھ ویڈیو تہِ سوشل میڈیاہس پٮ۪ٹھ ترٛوومُت، سُہ ویڈیو تہِ ہاوو تۄہہِ بہٕ۔ مگر تمہِ برونٛہہ چھو تۄہہِ سارنٕے باین تہٕ بیٚنٮ۪ن میانہِ طرفہٕ سلام، السلام علیکم۔ اُمید چھِ مےٚ تُہۍ سٲری ٲسِو ٹھیٖک۔ دوستو، ویڈیو کلپ ہاوو تۄہہِ بہٕ، مگر تمہِ برونٛہہ چھِ تۄہہِ پننِس بٲے سٕنٛدِ طرفہٕ اکھ رِکویسٹ یِوان کرنہٕ کہِ یہِ ویڈیو چھُ پوٗرٕ کشمیٖر کِس عوامس خٲطرٕ واریاہ زیادٕ اہم، خاص کر کشمیٖر چٮ۪ن بیٚنٮ۪ن ہٕنٛدِ خٲطرٕ۔ اس لیے وٕچھزیو تُہۍ ویڈیو اینڈس تام۔ بیٚیہِ اگر نہٕ تُہۍ وٕنہِ تہِ میٲنۍ چینل چھو کٔرمٕژ سبسکرایب، چینل کٔرزیو سبسکرایب، سۭتی کٔرزیو بیل آیکن پریس تہٕ ویڈیو کٔرزیو تُہۍ زیادٕ کھۄتہٕ زیادٕ شیئر۔ بیٚیہِ چھِ واریاہ بایو تہٕ بیٚنیو چینل کٔرمٕژ سبسکرایب، مگر تِمو چھِنہٕ بیل آیکن پریس کٔرمٕژ کینٛہہ، اس لیے چھُس بہٕ تِمن رِکویسٹ کران کہِ تُہۍ کٔرِو سۭتی بیل آیکن تہِ پریس، تاکہِ پرٛٮ۪تھ اکہِ ویڈیوٕچ نوٹِفِکیشن واتہِ تۄہہِ تام۔ وٕچھِو وۄنۍ تُہۍ گۄڈٕ یہِ ویڈیو کلپ، تَمہِ پتہٕ کرو یتھ ویڈیوس منٛز أسۍ برونٛہہ کُن مزید کتھ۔ مطلب، گرِکۍ تہِ چھِنہٕ ساتھا واتھا دِوان اَتھ ٹوٹل حظ کِہیٖنۍ۔ ژٕ وَن دِل کھوٗلِتھ کَتھ، ژٕ وَن اَسہِ سیوٚد، ژےٚ چھے بوے برونٛٹھ کَنہِ بِہِتھ نا؟ ژٕ وَن دِل کھوٗلِتھ سورُے کینٛہہ۔ ماجہِ نِش گژھان۔ سُہ چھُ اورٕ یِوان تہٕ تُلان بیلٹ تہٕ بَس، مَتان شوبان۔ وۄنۍ کیٛاہ چھُ مےٚ اوترٕ لٲگِتھ تیوٗتاہ حظ بَڑٕ، دوٚپُن، "نیر، ژھٕنَس کُٹھِ منٛز کٔڑِتھ"، دوٚپُن، "نیر، طلاق وٲتی توٗرۍ۔" وجہ کیٛاہ، کَتھ پٮ۪ٹھ لایان وایان، کَتھ پٮ۪ٹھ ژٕ کیٛاہ حرکتہ خۄدا رٔچھِن تِژھ کران یا کینٛہہ؟ نہ، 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 کِہیٖنۍ نہٕ۔ اِنسانَس پاسٹَس منٛز کیٛاہ آسہِ گوٚمُت، کیٛاہ نہٕ آسہِ گوٚمُت، تہِ اوس مےٚ تٔمِس ووٚنمُت، مگر پرٛزَنٹَس منٛز گژھِ نہٕ اِنسانَس غلطی گژھٕنۍ۔ نہ، پوٚز کَتھ چھِ، غلطی چھِ پرٛٮ۪تھ کٲنٛسہِ گژھان، پرٛٮ۪تھ کٲنٛسہِ چھِ غلطی گژھان۔ سُہ چھا پانے کوٚرمُت اَتہِ؟ اَہَن حظ، مےٚ چھُ پانے کوٚرمُت۔ غلطی چھِ پرٛٮ۪تھ کٲنٛسہِ گژھان۔ وۄنۍ کیٛاہ، ژٕ وَن مےٚ، مےٚ تام بٲیِس لایق کیٛاہ حُکُم چھُ؟ ژےٚ چھُے بٲے سُنٛد خوٗن پیش کھسہِ، ژٕ کر حُکُم۔ کِہیٖنۍ حظ، وۄنۍ کٔرِو مےٚ یِہوٚے مدد حظ، مطلب، اَتھ منٛز بہٕ چھَس نہٕ یَژھان حظ مۄکلاوُن، مےٚ چھُ وٕنکٮ۪س گَرِکۍ نہٕ ساتھ دِوان کِہیٖنۍ، دِوان، تٔمۍ لوے مےٚ تیوٗتاہ حظ، مےٚ چھِ کَنہٕ پَردَس تہِ چھِ مےٚ بوٚڑ گوٚمُت۔ نَرِ رَگَن تہِ چھِ مےٚ حظ وَرَم کھَسان، چھُم پٮ۪وان ہَسپَتال گژھُن، تَتہِ اَنہٕ بہٕ رۄپیہِ 10۔ بہٕ چھَس وَنان حظ، بہٕ مارٕ وۄنۍ پَنُن پانٕے۔ میٛٲنۍ بیٚنہِ، بہٕ حظ کَرے ژےٚ سپورٹ 100%۔ میون غرض چھُ، یہِ نہٕ پَگاہ میٛٲنۍ بیٚنہِ یی لَبنہٕ کُنہِ اینٛگلہٕ، غلط آسٮ۪کھ ژٕے تہِ، سُہ آسہِ ٹھیٖک۔ نہ حظ، نہ، مےٚ چھَنہٕ کٕہٕنۍ تہِ غلطی، کٕہٕنۍ نہٕ، ٹوٹل چھَنہٕ مےٚ کٕہٕنۍ غلطی۔ مالٮ۪ن چھُوا تُہۍ یِم کَتھٕ ہٮ۪کان آز شیئر کٔرِتھ، تِمَن ؤنِتھ؟ بہٕ چھَس دَپان، ژےٚ چھُتھ پانَے کوٚرمُت۔ تۄہہِ ما چھُ باین ہُنٛد حظ تَمہِ ساتہٕ مونمُت؟ وٕچھِو، مےٚ دیٖزیو معٲفی، بہٕ چھُسو تۄہہِ زیُٹھ بوے۔ تَمہِ ساتہٕ ما چھُ تۄہہِ باین ہُنٛد مونمُت، ییٚلہِ تۄہہِ بایو ووٚنوٕ اَسہِ چھُنہٕ رِشتہٕ کَرنُے، تۄہہِ مونوا تِہُنٛد؟ نہ حظ، نہ، مےٚ مون نہٕ تِہُنٛد۔ یہِ چھُ وٕنکیٚس حظ اکھ سبق تُہنٛدِ خٲطرٕ، تِمن کورٮ۪ن ہٕنٛدِ خٲطرٕ، یِم زَن وَنان چھِ، أسۍ نیرو مٲلِس ماجہِ پیٚٹھۍ، أسۍ کَرو یہِ حظ، مےٚ دیٖزیو معٲفی، لَو میریج۔ تَمہِ ساتہٕ چھُ آسان حظ سانٮ۪ن بیٚنٮ۪ن، سانٮ۪ن بٔچِیَن، نوجوانَن کَلَس پٮ۪ٹھ جنوٗن۔ تَمہِ ساتہٕ گژھِ جنوٗن وِنہِ حظ دٮ۪ماغَس ہیٚنۍ کٲم، بہٕ چھُسا صحیح قدم تُلان کِنہٕ غلط؟ یہِ حظ گٔے غلطی، یہِ چھَنہٕ غلطی گژھنَے کینٛہہ، یہِ حظ گٔے غلطی۔ دوستو، ویڈیو کلپ آسیو تۄہہِ پوٗرٕ وٕچھمٕژ۔ دوستو، کمنٹن منٛز دیٖزیو تُہۍ پنٕنۍ پنٕنۍ راے ضروٗر۔ بیٚیہِ اوس سون یہِ ویڈیو، ویڈیو کٔرزیو تُہۍ زیادٕ کھۄتہٕ زیادٕ شیئر، چینل تہِ کٔرزیو سبسکرایب۔ وۄنۍ مِلو أسۍ نٔیِس أکِس ویڈیوس منٛز، توٚتام چھِ تۄہہِ سارنٕے خدا حافظ۔